ہا ؤسیٖم صٲبا أنۍ تھا ژےٚ پونٛسہٕ۔ ژھۄپہٕ کٔرِتھ ہا، ژھۄپہٕ کٔرِتھ۔ أسۍ ہا چھِ وٕنکٮ۪س کھہَس منٛز، بوٗزتھا؟ وٕنی وَٹٕے مےٚ تازٕ تازٕ أتٕر، بوٗزتھا؟ ژٕ کر کٲم اکھ، ژٕ دِ یِم رۄپیہِ 10 یوٗرۍ، کوٗتاہ چھُتھ ژےٚ اوٚنمُت پونٛسہٕ اورٕ، تہٕ ژٕ رَٹ مال، بوٗزتھا؟ ژےٚ چھی پٔتِم تہِ دۄن جویٹَن ہِنٛدۍ پٔتِم پونٛسہٕ تہِ چھی ژےٚ بقایاتٕے، چھی نا؟ وَلہٕ دِ ژٕ یِم پونٛسہٕ یوٗرۍ، مگر اکھ کتھ وَنَے، اگر چٮ۪کھ، ییٚتھٕے چیٚیہِ زِ، اور گٔے زِ نہٕ گامَس منٛز کینٛہہ۔ مےٚ چھِ پَے ژےٚ چھی پَتہٕ اوٚوَر گژھان، ژٕ چھُکھ نہٕ ہٮ۪کان کنٹرول پَتہٕ کٔرِتھ پنٛنِس پانَس پٮ۪ٹھ کِہیٖنۍ تہِ، بوٗزتھا؟ یِتھَے کٲٹھۍ اَن ژٕ پونٛسہٕ کُنہِ تہِ جایہِ، ژٕ دِ مےٚ پونٛسہٕ، بہٕ دِمَے ژےٚ دۄہَے مال، بوٗزتھا؟ اے بَب، دوٚپمو حظ، مےٚ نہ حظ ٲسۍ نہٕ پونٛسہٕ گَرِ بِلکُل تہِ کِہیٖنۍ، وَللہ۔ اوٚتَس تامَتھ اوسُس بہٕ ہٮ۪وان ماجہِ پونٛسہٕ رۄپیَس 200، رۄپیَس 300، مگر وۄنۍ باسیو مےٚ اَمہِ سۭتۍ تہِ اَندِ نہٕ کِہیٖنۍ۔ گَرِ ٲسۍ ماجہِ ہِنٛدۍ کٔرۍ زٕ سۄنہٕ سٕنٛدۍ، مےٚ ژھٕنۍ تِمَے کٕنِتھ، بوٗزتھا؟ آز والَے ژےٚ بہٕ پٔتِم قرضہٕ تہِ نکھٕ، بہٕ دِمَے ژےٚ ایڈوانسَس منٛز آز پونٛسہٕ، بوٗزتھا؟ مگر مال گوٚژھُے مےٚ آسُن دوٚر، بوٗزتھا؟ بہٕ گوٚژھُس نہٕ دۄن دۄہَن تہِ ہوشَس منٛز یُن بِلکُل تہِ کِہیٖنۍ۔ ژےٚ پَیی چھے، یَنہٕ پٮ۪ٹھ مےٚ مول گُزریو، تَتہِ پٮ۪ٹھ ہا ڈوٚلُس بہٕ، تَتہِ پٮ۪ٹھ ہا گوٚوُس بہٕ دربہٕ در۔ مےٚ نہ حظ چھُنہٕ وۄنۍ ہوشی آسان، بہٕ چھُس آسان ٹٮ۪نشَنَس منٛز۔ اَمی موٗجوٗب ہا لَگوو مےٚ وۄنۍ جویِنٛٹ، مےٚ دوٚپ بہٕ روزٕ فرٛٮ۪ش۔ ما ہےٚ ژٕ ٹٮ۪نشَن، ژےٚ آسنَے پونٛسہٕ واتان ٹایمَس پٮ۪ٹھ، آز ہا دِمَے ژےٚ بہٕ ایڈوانسَس منٛز پونٛسہٕ۔ بوٗزتھا، مےٚ پیٚیہِ تَن ژوٗر کَرُن، مےٚ پیٚیہِ تَن کینٛہہ تہِ کٕنُن گَرِ، بہٕ ہا کٕنہٕ، مگر مےٚ چھِ ژےٚ نِش مال رَٹُن۔ ہاے افسوس، ہاے افسوس۔ ہے، یہِ چھُنہ فاروق احمدُن لڑکہٕ؟ ہے میانہِ خۄدایا، یہِ کیٛاہ چھُس بہٕ وٕچھان؟ دربہٕ در تہٕ وِروِ ناو گٔے یِم تٕہٕنٛدۍ اولاد۔ بہٕ چھُس دَپان، موج کۭژاہ کٲم چھِ یِہِنٛدِ موٗجوٗب کَران تہٕ یِم کیٛاہ چھِس کَران؟ یہِ چھا یہِ یِہُنٛد گٔدرٕ چٮ۪وان چرس؟ آز واتناوَس شیٚچھ ماجہِ تانۍ، آز واتناوَس شیٚچھ۔ مگر پَزِ ہا نہٕ یِمَن اولادَن یہِ کَرُن کینٛہہ۔ یِمَن پَزِ ہا ٲخٕر سونٛچُن زِ موج کیٛاہ کیٛاہ چھِ یِہِنٛدِ موٗجوٗب کَران۔ مزدوٗرۍ مشقت کٔرِتھ چھِ یِمَن پالان، مگر یِم چھا گَرِ کَران ژوٗرٕ تہٕ ہورٕ چٮ۪وان چرس؟ آز تارناوَس فِکرِ۔ اے، کیٛاہ حظ وَنو ہمشیرا، بہٕ حظ اوسُس تُہُنٛدُے کُن پَکان، مگر تُہۍ سَمکھیوٕ مےٚ ییٚتھٕے، ییٚتہِ حظ گوٚو وۄنۍ بہترٕے۔ بہٕ نہ حظ چھُس نہٕ ہٮ۪کان کَلہٕ تہِ تھوٚد تُلِتھ کِہیٖنۍ۔ فاروق احمد حظ اوس تیوٗتاہ نیک نفر حظ، مگر مےٚ نہ حظ ٲس اُمید زِ تٕہٕنٛدۍ شُرۍ نیرَن ییٖتیٛاہ ذٔلیٖل۔ بہٕ نہ حظ ہٮ۪کو نہٕ تۄہہِ ہمشیرا ؤنۍتھٕے زِ آز کیٛاہ وُچھ مےٚ پنٛنیو أچھو۔ آز حظ وُچھُم تُہُنٛد سُہ نِکہٕ، سُہ حظ وُچھُم کھہَس منٛز تٔمِس شودَس سۭتۍ چرس رَٹان تَتہِ تھَس۔ دَپان حظ اوسُس، مےٚ کٕنۍ گَرِ ماجہِ ہِنٛدۍ کٔرۍ تہٕ مےٚ اوٚنمَے پونٛسہٕ چانہِ موٗجوٗب تہٕ مےٚ دِ چرس۔ بہٕ حظ چھُس دَپان، ذٔلیٖل تہٕ کھارِ ذٔلیٖل حظ گٔے یِم تُہٕنٛدۍ شُرۍ۔ مگر فاروق احمد حظ اوس پٔزی یِمَن تھاوان حدس منٛز، مگر تَتہِ پٮ۪ٹھ نہ حظ روٗدۍ نہٕ یِم حدس منٛز کِہیٖنۍ۔ ٲخٕر تُہۍ تہِ کیٛاہ حظ کٔرِوس، تُہۍ حظ چھِو پَنٕنۍ کِنۍ محنت مشقت کَران تہٕ یِمَن پالان، مگر تُہۍ وٕچھِو یِم کیٛاہ صلہٕ چھِو تۄہہِ دِوان لاسٹَس۔ کیٛاہ بٲے جان، کیٛاہ میون نیٚچوٗ اوسا چرس چٮ۪وان؟ وٲے میانہِ خۄدا صٲبا، اَمی موٗجوٗب پالے أمۍ، اَمی موٗجوٗب چھَس بہٕ ییٖژاہ محنت مشقت کران، بہٕ مٔزوٗرۍ کران، بہٕ دَپان گرٕ پَکہِ ہا نہ، بہٕ پَکناوہَکھ نہ یِم شُرۍ، بہٕ پالہَکھ نہ یِم شُرۍ، مگر یِم چھا تِمن پونٛسَن عٲش وُڈاوان، یِم چھا چرس چٮ۪وان، یِم لٔگیا غلط کامٮ۪ن کُن۔ اکھ نیٚچوٗ اوسُم، تٔمۍ ژھُنُم خانٛدر کٔرِتھ تہٕ ژوٚل توٗرۍ، تٔمۍ سٕے زنانہِ ہُنٛد گرٕ ژوٚل۔ وٲے میانہِ خۄدا صٲبا، وۄنۍ دِمہٕ نہٕ بہٕ تٔمِس ییٚتہِ ٹھٔہرنہٕ بِلکُل تہِ کِہیٖنۍ۔ مےٚ پیٚیہِ تَن کُنہِ تہِ جایہِ لون کَڑُن، مےٚ پیٚیہِ تَن قرضہٕ تُلُن کُنہِ تہِ جایہِ۔ بہٕ سوزَن سُہ کُنہِ تہِ جایہِ نٮ۪بر پَرنہِ، تٔمِس دِمہٕ نہٕ بہٕ ییٚتہِ روزنہٕ کِہیٖنۍ تہِ۔ سُہ گژھِ ییٚتہِ کھارِ ذٔلیٖل۔ بہٕ سوزَن سُہ وۄنۍ نٮ۪بر پَرنہِ۔ دوٚپمَے یاسمیٖن جی، مےٚ چھِ پَے، مےٚ چھِ پَے ژےٚ کٔرٕتھ آز تام میٛٲنۍ واریاہ مدد، مگر آزَے چھَم حاجت اَکھ۔ آزَے آیَس ژےٚ نِش، مےٚ چھِ پَے ژٕ کَڑَکھ مےٚ حاجت۔ مےٚ حظ چھَم پونٛسَن ہٕنٛز سخ ضروٗرت۔ مےٚ گژھِ رۄپیہِ لَچھ اَکھ۔ بَلاے لَگَے تہٕ مہربٲنی کٔرِتھ، مےٚ ہا گژھم رۄپیہِ لَچھ اَکھ۔ مےٚ ہا گٔے یِم شُرۍ وٲرانہِ وطن۔ بہٕ ہا سوزہَن سُہ نیُک پَرنہِ، سُہ ہا چھُ لوٚگمُت غلط کامٮ۪ن کُن ییٚتہِ۔ بہٕ ہا سوزہَن سُہ اوٗرۍ۔ کُنہِ جایہِ ہا سوزہَن پَرنہِ، توتہِ ہا بَنٮ۪س زِندگی ہا بَنٮ۪س۔ مگر اگر ہا سُہ ییٚتہِ روزِ، تٕہٕنٛز زِندگی ہا گژھِ خراب۔ سُہ نَے لَگہِ نہٕ کُنہِ۔ دوٚپمَے مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ دِتَم اَتِکۍ پونٛسہٕ یوٗتاہ چھُے۔ مہربٲنی کٔرِتھ، مےٚ روزِ چون یاد ہمیشہِ۔ بہٕ ہا والَے ژےٚ قرضہٕ نکھٕ اِنشاءاللہ۔ تہٕ نازے یوٗتاہ ٹٮ۪نشن کیٛازِ چھَکھ ہٮ۪وان؟ ہتے ژٕ چھَکھ مےٚ لۄکٕٹ بیٚنہِ، بوٗزتھا؟ اَدَے چھَکھ ژٕ یَتھ گَرَس منٛز کٲم کَران، مگر ژٕ چھَکھ مےٚ لۄکٕٹ بیٚنہِ۔ مہ ہےٚ ٹٮ۪نشن۔ وَلَے بہٕ کَرٕ خانٛدارَس سۭتۍ کَتھ، بہٕ اَنَے توٗرۍ، بہٕ اَنَے توٗرۍ، بہٕ ہٮ۪کہٕ سَمجِتھ زِ أکِس ماجہِ کوٗتاہ چھُ آسان پنٛنِس اولاد سُنٛد۔ اَہنہِ، مےٚ تہِ ہَے چھِم پَنٕنۍ شُرۍ، مےٚ چھَنہ تِہِنٛز فِکِر آسان، تہٕ ژےٚ کیٛازِ آسی نہٕ؟ خٲر، ژےٚ چھُے نہٕ خانٛدار تہِ کِہیٖنۍ، ژےٚ آسی پٮ۪وان سٲلِم پانسٕے تُلُن، مےٚ ہَے چھِ پَے۔ تُلہِ وَلَے، کینٛہہ نَے چھُنہٕ، مہ ہےٚ ٹٮ۪نشن، تُلہِ بہٕ ہے اَنَے توٗرۍ ژےٚ پونٛسہٕ۔ تٔے نازے، دوٚپمَے اگر چانہِ جایہِ بیٛاکھ کانٛہہ آسہِ ہا نَے، سۄ ہے آسہِ ہا خبر کر پھٕٹمٕژ۔ مگر بہٕ ہے چھَس دَپان، ژےٚ کوٗتاہ دِل کوٚرُتھ دوٚر یِمَن 30 ؤرِیَن، تہٕ ژےٚ کِتھ کٲٹھۍ پٲلۍتھَکھ یِم پَنٕنۍ شُرۍ؟ بوزتھا، وۄنۍ ہاے بٔڑییَکھ، تَلَے پنٛنِس پانَس کُن ترٛاو نظر۔ پنٛنِس پانَس تہِ ہاے ٲسۍ زِ تھوڑا بہت واتان۔ لَگہِ ہا بَلاے۔ وۄنۍ نَے چھُنہٕ زندگی ہُنٛد بروسہٕ تہِ کٕہٕنۍ زِ کر نیرو ییٚمہِ دُنیا منٛز۔ بوٗزتھا، وۄنۍ نَے چھُنہٕ کۄٹھٮ۪ن ہُنٛد ہوش تہِ کِہیٖنۍ، بوٗزتھا۔ دوٚپمَے، پنٛنِس پانَس تہِ آسہِ یہِ خیال تھاوان۔ یِمو شُریو ہَے بنٲوٕے پنٕنۍ زندگی۔ ژےٚ ہَے دیُتتھکھ سپورٹ، ژےٚ ہَے کوٚرتھکھ ڈوٚکھ۔ مگر تِم ہَے چھِ وٕنکٮ۪س پنٛنٮ۪ن پنٛنٮ۪ن زندگیَن منٛز عٲش کران، پنٛنٮ۪ن پنٛنٮ۪ن مکانن منٛز۔ وۄنۍ چھِ یِم شُرۍ زٕ، وۄنۍ اگر یِمٕے دیٖہن اَسہِ سہارٕ۔ دوٚپمَے میٛانہِ بیٚنہِ، دوٚپمَے وَلَے کینٛہہ نَے چھُنہٕ۔ یہِ ہَے چھُ آسان یُتھُے قٕصَے۔ مےٚ ہَے اوسُم فرض، حق ہَے اوسُم بَنان۔ فاروق احمدَن ہَے ٲسۍ یِم کٔرمٕتۍ مےٚ حوالہٕ زِ یِمَن تھٲیزِ خیال تہٕ یِم پٲلۍزٮ۪کھ۔ نَے ٲخٕر چھَس بہٕ موج، چاہے یِم مےٚ سۭتۍ کیٛاہ تہِ کَرَن، چاہے مےٚ یِم ترٛٲوتھٕے کیٛازِ ژھٕنَن نہٕ۔ تُلے تَمہِ پَتہٕ تہِ ہَے چھِ میٛٲنۍ یِم اولاد۔ مےٚ ہَے پٲلۍ یِم یِمَن 30 ؤرِیَن، ٲخٕر ہَے بَنییَکھ زِندگٲنی۔ بوٗزتھا، تُلہِ ماے آس یوٗتاہ سونٛچان میٛانہِ بیٚنہِ۔ اللہ تعالیٰ ہَے کَرِ اِنشاء اللہ الرحمن سٲلِم ٹھیٖک۔ مگر وۄنۍ ہَے چھُم پانَس ڈوٚکھ ضوٚرَتھ۔ وۄنۍ اگر یِم زٕے اولاد یِم مےٚ سۭتۍ چھِم، وۄنۍ اگر یِمَے میون ڈوٚکھ بَنَن نہ، سُہ ہَے گوٚو واریاہ کینٛہہ۔ بہٕ نَے ہٮ۪کہٕ وۄنۍ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ دٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ اَزَے، دوٚپمَے ماے ہےٚ ٹٮ۪نشَن تُلہِ، تُلہِ کینٛہہ نَے چھُنہٕ۔ یوٗت ژےٚ کوٚرُتھ اَمیُک پھل ہَے دِیی ژےٚ اللہ تعالیٰ، بوٗزتھَے۔ تُلہِ، تُلہِ بیٚہہ تیٚلہِ رۄبَس حوالہٕ، بہٕ تہِ ہَے نیرَے، یُتھَے ووتُن شام وقت تہِ واتُن۔ پَتہٕ چھَنہٕ مےٚ ہٮ۪کان، ہٮ۪کتھٕے نَے چھَم آسان، پٮ۪ٹھَے گوٚم أچھَن گاش، مےٚ نَے چھُم نہٕ وۄنۍ أتھۍ تہِ یِوان کِہیٖنۍ۔ ہَتَے میٛانہِ بیٚنہِ، دوٚپمَے یہِ ہَے چھُ آسان بٕجَر یُتھُے، اَتھ کیٛاہ کَرو؟ پَتہٕ نہ چھُ روزان دٮ۪ماغ سیوٚد تہٕ نہ چھُ روزان أچھِ گاش۔ ہَتَے پَتَے زِندگٲنی آسان یِژھٕے۔ پَتہٕ اگر کانٛہہ سہارٕ بَنہِ تہٕ گوٚو ٹھیٖک، نَتہٕ چھِ سارنٕے پَتہٕ بوجے بَنان، بوٗزتھا؟ پَتَے چھِ کھَرنٕے سارنٕے یِم بٕڑٕ، دَپان یِم بَنے وۄنۍ بٔلۍ مُصیٖبت، بوجے بَنے وۄنۍ اَسہِ پٮ۪ٹھ۔ اللہ تعالیٰ ہَس ہَے گوٚژھ منٛگُن زِ پَنُن محتاج بَناو، مگر بیٚیِس کٲنٛسہِ ہُنٛد محتاج مہٕ بَناو۔ دوٚپمَے ہا میٛانہِ بایا، مےٚ ہا وٲتۍ یِم واریاہ دۄہ سونٛچان زِ بہٕ کَرٕ ژےٚ سۭتۍ کَتھ۔ باقیو بایو ہا بَنٲو پَنٕنۍ زِندگی، تِم ہا چھِ آز پنٛنٮ۪ن پنٛنٮ۪ن گَرَن منٛز۔ نوکریا تہِ چھَکھ جان پَہمَتھ۔ أسۍ تہِ ہاو لٲگۍ وۄنۍ نوکری، مگر اَکھ کَتھو وَنَے، وۄنۍ چھُ گَرٕ۔ مےٚ باسان یَتھ گَرٕ ژھٕنون کٕنِتھ، أسۍ بَناوو پانَس الگ الگ مکان، کیٛازِکہِ اَسہِ تہِ چھِ وۄنۍ پَنٕنۍ فیملی، پَنٕنۍ خانٛدارٮ۪ن، اَسہِ تہِ چھُ وۄنۍ خانٛدَر کَرُن، نہ پَگاہ تامَتھ آسَن اَسہِ تہِ شُرۍ۔ مےٚ باسان أسۍ ژھٕنو کٕنِتھ یہِ مکان تہٕ أسۍ بَناوو الگ الگ مکان زٕ۔ ایا دوٚپمَے بٲے جانا، بہٕ تہِ ہا اوسُس یی سونٛچان، مگر ٲخٕر موج تہِ حظ چھِ، یہِ کَتہِ تھاوون؟ اہنہٕ، اَسہِ تہِ حظ چھِ پَنٕنۍ زِندگی سواران، اَسہِ تہِ آسَن پَگاہ تام پَنٕنۍ شُرۍ، پَنٕنۍ خانٛدارٮ۪ن، اَسہِ پَنٕنۍ فیملی آسہِ۔ ٲخٕر حظ چھُ گَرٕ ژھٕنُن کٕنِتھ۔ تیٚلہِ ہا کَرو کَتھ کٲنٛسہِ سۭتۍ تہٕ ژھٕنو گَرٕ کٕنِتھ تہٕ أسۍ تہِ بَناوو پَنٕنۍ لۄکٕٹۍ لۄکٕٹۍ مکان، نَتہٕ ہٮ۪مو پرٛٲنی مکان کٲنٛسہِ۔ دوٚپمَے، أکسٕے گَرَس منٛز کَتہِ روزو وۄنۍ زٕ فیملی، تہِ حظ چھُ پَتہٕ مَسلَے بَنان بوٚڑ۔ دوٚپمَے، ٹھیٖک حظ چھُ، مگر أمِس ماجہِ ہُنٛد کیٛاہ سوٗنٛچُتھ؟ ہتا دوٚپمَے چاریا، ییٚلہِ نہٕ باقیَن بایَن خبر، ییٚلہِ نہٕ تِمَن پَرواہ تہٕ آسہِ کَتھ، وۄنۍ چھُ اَسے کھوٚتمُت۔ ہتا گژھِ ہا کُنہِ اولڈ ایج ہومَس منٛز، آزَے ییٖتیٛاہ اولڈ ایج ہوم چھِ آسان، گژھِ ہا أکِس اولڈ ایج ہومَس منٛز، مۄکلیو ٹٮ۪نشَن۔ اَدٕ ژےٚ کیٛازِ چھُ یوٗتاہ پَرواے بوٚرمُت؟ ما ہےٚ ٹٮ۪نشَن، تَمیُک اِنتظام تہِ ہا تھاوٕ بہٕ کٔرِتھ۔ اَسے ییٚکیٛاہ پنٛنہِ گامہٕ نٮ۪برَے چھُ، بیٚیِس شہرَس منٛزَے چھُ اَسہِ اولڈ ایج ہوم، اَدٕ تھاوون تٔتۍ۔ تَتے ییٖتیٛاہ بُزرگ، ییٚلہِ نہٕ تِم مَرَن تہٕ سٲنۍ موج کَتھ مَرِ وۄنۍ؟ ما ہےٚ یوٗتاہ ٹٮ۪نشَن۔ اَدا وَلا ٹھیٖک حظ چھُ تیٚلہِ، ژٕ تہِ ہا ووٚنُتھ جان پَہمَتھ کَتھا۔ اَہنہٕ، سون مُصیٖبت تہِ مۄکلہِ۔ وۄنۍ تہِ کۭتِس کالَس تھاوون أسۍ یہِ موج پانَس نِش؟ أتی تہِ چھِ وۄنۍ بٔڑٕ گٔمٕژ، یِمَن خٲطرٕ حظ چھِ پَتہٕ آسان یِہوٚے اولڈ ایج ہومٕے بہتر۔ گَرِ تہِ کیٛاہ کَرَن؟ اَہنہٕ، شُرۍ پَتہٕ کیٛاہ تِمنٕے سۭتۍ روزِ ہا؟ پَتہٕ کیٛاہ خانٛدارٮ۪ن، تٔمۍ سُہ ہیٚکِس نہٕ برداشی کٔرِتھ۔ تُل ٹھیٖک حظ چھُ تیٚلہِ، کَرناو تیٚلہِ کٲم، ژٕ وٕچھ تیٚلہِ ژٕ کانٛہہ بروکرا ویوکرا یُس اَسہِ مکانَس دیٛانایہِ قۭمَتھ اَصٕل پَہمَتھ تہٕ أسۍ تہِ ہا بَناوو پنٛنہِ جایہِ الگ الگ۔